बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलाम वालेकुम बच्चों। आज हम जाबिर बिन हयान का दूसरा हिस्सा पढ़ेंगे जो 8वीं जमात के तालिब इल्म के लिए है। आप अपने अपनी कापियाँ निकालें और वहाँ पर ये मुश्किल अल्फाज का माने लिखें। सबसे पहले हम यहाँ लिखेंगे बट्टी। बट्टी का माने है बड़ा चूल्हा। हाँ, आप लिखिए, आप निकालिए सफ़ा नंबर 49, उर्दू का नवा सबक है ये। बट्टी, बट्टी का माने है बड़ा चूल्हा। कीमियागर, कीमिया बनाने वाला, केमिकल बनाने वाला, दवाइयाँ मेडिसिन बनाने वाला। मुरत्तब, किसी चीज को तरतीब में लाना, तरतीब देना। ईजाद करना, वजूद में लाना। जिस चीज की अभी खबर न हो या जिसका नक्शा अभी जहन में न हो, कोई इस चीज को किसी शक्ल में पैदा करे तो उसको हम कहते हैं ईजाद करना, वजूद में लाना। और दरियाफ्त करना, जो ऑलरेडी बना हुआ है, कोई शक्ल, कोई चीज, कोई केमिया, कोई केमिकल ऑलरेडी बना हुआ है, उसको ढूंढ निकालना, उसको तलाश करना, उसको दरियाफ्त करना कहते हैं। कशीद करना, अरक निकालना, अरक कड़ूंगा कहवर खा काड़ू, पोशन काड़ू, गुलाब पोश तिम आबस मज गरमावन, तिहद बोर हटन, तिहद मुश कड़न, तस अरक कड़न। बाबा आदम, तो बाबा आदम गो मुवज्जिद, कुन चीज़ुक ईजाद करन वोल, तस उर्दूस मज बाबाई आदम। चूंकि गोबरियो अस पोर वत्र पतिम सबकस मज पोर अस कि जाबिर बिन हयानस ओस वारिया शौक मुख्तलिफ दवा बनावन, दवान हज खासियत मालूम करनस। अमि अलाव ओस वारियाहन दातन सतन तमिस दिलचस्पी, मसलन सोना, चांदी, सोन, चांद वगैरह चीज, सरतल, इमन सह तजुर्ब करान। इमन तो शौकीन वारिया। अम मजीद जड़ी बूटियन सह जेर जेर करान, जड़ी बूटियों मज दवा बनावान कि कस इंसानस कुछ तकलीफ छ, तो तस कुछ जड़ी बूटी लगे, तस कुछ दवा बन, तस कुछ कीमिया बन, सह लगे। अम मज कीमिया कड़ान। बहरहाल प्रथ कुन दात खतर अलग अलग बान तो थमित, कुछ दात कत बानस मज शुबि। हर वक्त नित नए कीमियागरी के तजुर्बे करता रहा। सिर्फ कीमियागरी कुन ज्यादा पहनस दिलचस्पी, तो सह गोबरियो कीमियागरी हंद तजुर्ब बार बार करान। कीमियागरी के इन तजुर्बों के दौरान उसने बहुत सी चीजें ईजाद की। अत तजुर्बस दौरान, अत प्रैक्टिस दौरान, अत कीमियागरी हंद प्रैक्टिस दौरान कर नई नई चीज इंसान सद फायदे खतर ईजाद। इमो सद लुकन काफी फायदे वोत गोबरियो। तो इमो फायदेमंद चीजों सद सात लुकन मज राजुलाम गए, तो लुकन मज गए जाबिर बिन हयान सज वारिया शोहरत। जाबिर बिन हयान लोग मशहूर गसने, जाबिर लोग गसने। तो अत मशहूरी मज गई अम सज आवाज ये दूर दूर तम वोत। इमन दोन अत कोफुक बादशाह तस नाम खलीफा, बगदादुक बादशाह तस वन खलीफा हारून रशीद। हारून रशीद अम वक्त खलीफा। अत दौरस मज हारून रशीद तमिस नाव, यह खलीफा तत्युक। कशर पे वनो बादशाह ति इस्लामी बादशाह वन खलीफा। खलीफा बगदादस मज। तम वक्त तम तेल खबर बूझ कि जाबिर बिन हयान जाबिर यह हसा कीमियागर, यह हसा तम तजुर्ब करान यमन सह लुकन फायदे वातान। तो अम दिस जाबिर बिन हयानस पन्निस दरबारस इनस मज दावत, पन्निस दरबारस मज इनच दावत। यम सात जाबिर बिन हयान अम सिंदस अथ दरबारस मज गो, खलीफा हारून रशीदन ये अम सज असल काम वुच, अम कोर अमिस इज्जत, सठा इज्जत अफजाई करनस, बे दुतनस इनाम व एकराम ते, यानी इनामात दिनस कि ईसा असल काम लुकन हंद फायदे खतर, अवाम के फायदे खतर करन। जाबिर से पहले दुनियाई इल्मी कीमिया केमिस्ट्री में तजुर्बात की अहमियत से नावाकफ थी। अहम कत गो इंसान कत जाबिरस ब्रोट सोरी दुनिया केमिस्ट्री नश नावाकफ।
یِمن ٲس نہٕ کیمسٹری ہٕنٛز کٕہٕنۍ تہِ خبر کیمسٹری کیٛاہ چیٖز چھُ علمِ کیٖمیا کیٛاہ چیٖز چھُ آز چھِ أسۍ وٕچھان آز چھِ کیمسٹری سٲرسٕے مگر اَمہِ وقتہٕ ٲس نہٕ دُنیاہَس کیٖمیا گٔری ہٕنٛز خبر علمِ کیٖمیاہٕچ ٲس نہٕ خبر ییٚمہِ وقتہٕ جابِرَن علمِ کیٖمیا پَرُن لیکھُن سمجھاوُن شروٗع کوٚر تہٕ اَمہِ تجرُبہٕ کَرٕنۍ شروٗع کٔرۍ بہرحال وۄنۍ لوٚگ وۄنۍ باقٲعدٕ پٲٹھۍ بنوو یِم اکھ تجرُبہٕ گاہ یَتھ تجرُبہٕ گاہَس منٛز یہِ روزانہ روٗد کیٖمیا گٔری ہٕنٛدۍ نٔے نٔے تجربہٕ کران یہ جابری ہی تھا جس نے سب سے پہلے بتایا کہ ٹھوس چیزوں کو بخارات میں کیسے تبدیل کیا جا سکتا ہے ٹھوس چیز گو ہارڈ چیز دوٚر چیز مگر گوٚبریو سانہِ نظرِ منٛز ہیٚکہِ نہٕ دوٚر چیز بخاراتن منٛز گیسن منٛز ہیٚکہِ نہٕ تبدیل گٔژھِتھ مگر دُنیہُک گۄڈنیُک کیمسٹس چھُ جابر بن حیان کیٖمیا گر چھُ سُہ ییٚمۍ اَسہِ دُنیاہس ہٲیِتھ دیُت کہ ٹھوس چیز دوٚر چیز کِتھ کٔنۍ گژھِ بخاراتن منٛز تبدیل بہس منٛز کِتھ کٔنۍ گژھِ تبدیل آہستہٕ آہستہٕ کٔڑۍ أمۍ یِمو ٹھوس چیٖزو منٛز لۄکٕٹۍ لۄکٕٹۍ بخاراتن ہٕنٛدۍ ذٔریعہٕ کمے کمے تھوڑا تھوڑا پتہٕ رلوون تِم کیمِکل دواہن سۭتۍ یِتھ کٔنۍ بنے یِتھ کٔنۍ آز کل أسۍ چھِ کیمِکل میڈِسنز أسۍ وٕچھان تہٕ اَمے دۄہ پٮ۪ٹھ کٔرۍ یِم شروٗع بناوٕنۍ بہرحال یِم دوا تھاونٕکۍ محفوٗظ طریٖقہٕ یَتھ أسۍ وَنو پرٛزٔرور تہِ کوٚر امی جابر بن حیانن ایجاد ییٚمہِ سۭتۍ زن أسۍ دوا آز تہِ محفوٗظ تھاوان آج کل سبلیمیشن کے نام سے جانتے ہیں یہی نہیں رکا اس نے آکسیڈیشن کا طریقہ بھی ایجاد کیا سبلیمیشن یۄس زن آز چھِ وَنان کانٛہہ چیٖز محفوٗظ تھاونُک طریٖقہٕ یہ وہی طریقہ ہے جسے ہم آج کل سبلیمیشن کے نام سے جانتے ہیں آج یہ نا مزید کوٚر أمۍ آکسیڈیشنُک اکھ طریٖقہٕ تہِ ایجاد آکسیڈیٹر یہ چھُ جابر نے سے ایجاد لوہے پر تجربات کی شسترس پر کٔرِن تجربہٕ فولادس پر کٔرِن تجربہٕ کس طرح صاف کر کے فولاد میں تبدیل کیا جا سکتا ہے زنگلت شستر خراب شستر خام لوہا ییٚلہِ صاف کرون یہ کِتھ کٔنۍ بناوون أسۍ فولاد یہ دین تہِ ٲس یتھ دُنیاہس صرف جابر بن حیان سٕنٛز جابر نے ہمیں دکھایا کہ لوہے کیسے زنگ سے بچایا جا سکتا ہے زنگ گوٚبریو کھے جابر چھُ سُہ آز چھُ گژھان شسترس لگان کھے یُتھُے آب قطرس پٮ۪ٹھ چھُ گژھان سُہ وۄزجار ہیوٗ سُہ گٔے کھے اور جابرن ہوو اَسہِ سُہ طریٖقہٕ کہ أسۍ کِتھ کٔنۍ کرون شستر محفوٗظ کھے نِش اچھا بیٛاکھ اکھ کٲم کٔر أمۍ چمڑس کِتھ کٔنۍ دِمو رنگ آز چھُ باسان اَسہِ سہل اور اَمہِ خٲطرٕ چھِ واریاہ لُکو پتھ کُن کٲم کٔرمٕژ چمڑٕ کِتھ کٔنۍ رنگناوون أسۍ چمڑس کِتھ کٔنۍ لگہِ رنگ یہ نسخہٕ تہِ کوٚر اَسہِ نِش دٔریافتہٕ تہٕ ترٛوو اَسہِ کٔمۍ جابر بن حیانن اچھا بیٛاکھ اکھ اہم چیٖز آز اکثر لُکھ یہِ کران موسٹ آف د پیٖپل کافی لوٗکھ یتھ أسۍ وَنان چھِ کلر کرُن مستس یا دارِ کرُن کلر یُس یہِ کلر بنومُت چھُ مستہٕ خٲطرٕ یا ییٚمہِ مس دارِ خٲطرٕ کلر کرنہٕ خٲطرٕ یُس یہِ امیُک یہِ نسخہٕ چھُ یہِ نسخہٕ تہِ کیٛاہ سا دیُت اَسہِ بنٲیِتھ کٔمۍ یہِ کِتھ کٔنۍ کرو أسۍ کرٛہُن یہِ مس یا دٲد یہِ دیُت اَسہِ جابر بن حیانن یہِ نسخہٕ تیار کٔرِتھ بچو اچھا کشیدہ کرنا کو ارک کڑنا باقی کشیدہ کرنے کا آلہ بھی اسی ذہین کیمیا گر نے ایجاد کیا کُنہِ چیٖزس ٲرکھ کڑُن کُنہِ چیٖزُک ٲرکھ حٲصِل کرُن کُنہِ چیٖزُک تیٖل حٲصِل کرنہٕ خٲطرٕ یہِ کِتھ کٔنۍ کرو اَمہِ خٲطرٕ تہِ دِژ اَسہِ اکھ بہتریٖن ترتیٖب جابر بن حیانن سُہ اوزار بنووُن سُہ ہتھیار بنووُن ییٚمہِ سۭتۍ أسۍ ہٮ۪کو ارکہِ کشیٖد کٔرِتھ کُنہِ چیٖزُک ٲرکھ حٲصِل کٔرِتھ اتھ چھِ انگریٖزی پٲٹھۍ ونان رِٹاٹ سُہ آلہٕ ییٚمہِ سۭتۍ أسۍ ارکہِ کشیٖد ہٮ۪کو کٔرِتھ ٲرکھ ہٮ۪کو کٔڑِتھ
کشید کرو تات ونان ٹاٹ RETORT ٹاٹ جابر نے اچھا گبریو رٹاٹ تھو تۄہہِ لیوکھوا تۄہہِ یِتھَے کٔنۍ کٔرمٕژ گبریو أمۍ جابرن واریاہ کامہِ یِمو سۭتۍ دُنیاہَس فٲیدٕ گوٚو چوٗنٛکہِ آز پیٚوان چھُ یوٗٹیوٗبَس پٮ۪ٹھ یہِ کَرُن اِنٹرنیٹٕچ کمزور چھُ یہِ چھُنہٕ سہل سہل لوڈ گژھان کینٛہہ آز پَرو أسۍ دوٚیمُے حِصہٕ تہٕ اِنشاء اللہ پگہہ کِس سبقس منٛز پَرو أسۍ گبریو ترٛیٚیِم حِصہٕ السلام علیکم ورحمتہ اللہ